ہے، یوکُن۔ ہے، یہِ بینک منیجر ما چھُے ژےٚ کانٛہہ نظرِ تل؟ Bank manager? تٔمِس کیٛاہ چھُ کَرُن؟ ہتا یی نا، کیٛاہ وَنَے بہٕ ژےٚ گۄڈٕ۔ یہِ بِٹاجی اوس فون کران أتھۍ نا، ہے، بَڑٕ پریشان اوس، دوٚپُن، ہے، مےٚ ہسا اوس دِلہِ تام تَرُن۔ وۄنۍ آسہِ أمۍ گرِ تہِ ووٚنمُت، مےٚ چھُ وۄنۍ وَننَے بِٹاجیَس تہٕ ہُمہِ گٔنٛڈۍ پَلو۔ باقٕے چھِس نا پَتہٕ سۭتۍ سۭتۍ آسان، کیٛاہ کَرِ بِچور؟ وۄنۍ تِم نا شُرۍ بٲژ سۭتۍ درٛامہٕ، وۄنۍ اوس وَنان، دوٚپُن، ہے، بہٕ ہسا اوسُس حِساب کران، یہِ ہسا چھُ تقریٖباً 1.5 لَچھ تام مےٚ اورٕ یورٕ گژھان، ییٚتہِ پٮ۪ٹھ دِلہِ پَتہٕ واپسی۔ وۄنۍ دوٚپُس مےٚ، یہِ بہٕ وٕچھے تیٚلہِ اگر کانٛہہ بینک منیجرا مانی لون اگر دی تہٕ تیٚلہِ کیٛاہ، بیٚیہِ کیٛاہ ہٮ۪کو کٔرِتھ؟ سُہ کُس بینک چھُ دِوان ٹِکٹہِ خٲطرٕ لون، ایئر ٹِکٹہِ خٲطرٕ؟ کیٛاہ تیٚلہِ کیٛاہ کَرِ؟ نہ کَرِ کیٛاہ؟ چون غرض کیٛاہ چھُ؟ ژٕ گژھکھا بۄگوٹ پَنٕنۍ ژھٕنٕنۍ کٕنِتھ؟ ہے، کِنہٕ زٔمیٖن کَنال کٕنہِ؟ کِنہٕ ژےٚ چھے تَتھ چینہِ پٮ۪ٹھ تٔمِس نظر، یۄس تٔمِس لٲگِتھ چھِ آسان، یۄس تٔمِس ہورٕ یورٕ پَنٕنۍ چھِ تِم اَکٕے چینہِ چھِ تٔمِس ہورٕ؟ احساس ما چھُے ژےٚ؟ وَنان اورَے دَپَکھ، ہے، وَلہٕ أسۍ کَرو تٔمِس یورَے مَدَد، وَلہٕ بہٕ أسۍ سوزون یورٕ۔ ہسا کَتہِ، سُہ چھے نہٕ ژےٚ لیاقت گژھِ نا وَلہٕ آسٕنۍ۔ بہٕ وٕچھِ، وَلہٕ بہٕ وٕچھِ کیٛاہ۔ شُریو منٛز۔ ژٕ ما کَر زیادٕ کَتھٕ، مےٚ چھِ پَتہ مےٚ کیٛاہ چھُ کَرُن۔ وۄنۍ چھِ مےٚ ژےٚ مشورٕ پرٛژھٕنۍ۔ ییٚتہِ بہٕ خراب دۄہ آے نہٕ مےٚ زندگی منٛز۔ وۄنۍ وَنَکھ ژٕ مےٚ کیٛاہ چھُ کَرُن۔ وَلہٕ بہٕ کَرٕ پانَے۔ کَر ژھۄپہٕ ژٕ۔ ژٕ کَرہَس وۄنۍ۔ وَلَے بَے۔